السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب، دپان، عقل مند انسانس سۭتۍ کتھ کرٕنۍ چھےٚ أکِس رٮ۪تس کتابہٕ پرنہٕ کھۄتہٕ بہتر۔ کٔرتو کتھ، مےٚ چھُنہٕ کانٛہہ اعتراض، بہٕ چھُس فری۔ ونٕنۍ چھم یہِ امپارٹنٹ کتھ، تۄہہِ سۭتۍ چھم یہِ شیئر کرٕنۍ کہِ یۄس سٲنۍ یوٗٹیوب چینل چھےٚ ریڈ FM J&K، یہِ کٔرتون لایک، یہِ کٔرتون سبسکرائب، تِکیازِ ییٚمہِ چینلہِ ہُنٛد مقصدٕے چھُ تُہۍ انٹرٹین کرٕنۍ۔ أسۍ چھِ کانٹینٹ بناوان یتھ چینلہِ پٮ۪ٹھ، پتہٕ اپلوڈ کران، تاکہِ یہِ واتہِ تۄہہِ تام، تُہۍ ہیٚکِو پننہِ فیملی سۭتۍ وٕچھِتھ، تُہۍ ہیٚکِو پنُن دُہُک تھکُن دوٗر کٔرِتھ۔ کرُن چھُنہٕ امہِ خٲطرٕ زیادٕ کِہیٖنۍ، اتھ چھنہٕ تۄہہِ زیادٕ محنت کرٕنۍ کِہیٖنۍ، کیازِ تُہنٛدِ ساتہٕ ورٲے ہٮ۪کو نہٕ أسۍ برونٛہہ پٔکِتھ کِہیٖنۍ۔ تُہنٛز کاپریشن، تُہنٛد ساتھ چھُ سٮ۪ٹھاہ ضروٗری۔ تہٕ تُہنٛد ساتھ، تُہنٛز کاپریشن ہیٚکہِ اَسہِ ییٚمہِ طریٖقہٕ مِلِتھ، تھوڑا چھُ تۄہہِ محنت رژھ کھنٛڈ کرٕنۍ۔ پونٛسہٕ چھُنہٕ کُنہِ جایہِ خرچاوُن، کانٛہہ چیٖزٕے چھُنہٕ کرُن۔ جناب، بِہِتھ بِہِتھ ہیٚکِو تُہۍ کٲم کٔرِتھ۔ یۄس یہِ سٲنۍ یوٗٹیوب چینل چھےٚ، ریڈ FM J&K، یہِ چھِ تۄہہِ سبسکرائب کرٕنۍ، یہِ کٔرۍتون لایک، یہِ بٹن چھُ بس ٹِنگ۔ جناب، یہِ بیل آیکن چھُ دباوُن، بس باقٕے چھُنہٕ کِہیٖنۍ کرُن۔ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ نوٚو ویٖڈیو اتھ چینلہِ پٮ۪ٹھ کھالان آسو، امِچ نوٹیفکیشن آسہِ تۄہہِ فونس پٮ۪ٹھ یِوان کہِ جناب، ویٖڈیوز کھوٚت، یہِ وٕچھتو۔ تہٕ یِتھَے کٔنۍ پکو رٔلِتھ مِلِتھ برونٛہہ، انشاءاللہ۔ کوٗشِش روزِ سٲنۍ یِہے کہِ وِزِ وِزِ روزِ یہِ پوٗرٕ انٹرٹینمنٹُک پیکیج تۄہہِ تام واتان۔ اُمید کرو یِہے کہِ تُہُنٛد ساتھ روزِ برابر یِتھَے کٔنۍ جٲری۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہۍ چھِو یوٗتاہ لول بران اَسہِ یَتھ ریڈ FMس، سٲنِس کانٹینٹس۔ Thank you so much، تَمہِ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ نیران نیران اَکھ کَتھ چھَم ضروٗری وَنٕنۍ کہِ اِرادٕ چھُ کہِ یہِ گژھِ سانہِ ریٖجنٕچ ساروی کھۄتہٕ بٔڑ یوٗٹیوب چینل بَنٕنۍ۔ تہٕ یہِ چھُنہٕ پاسِبل وِدآوُٹ your support کینٛہہ۔ I am looking for your support. Thank you so much. سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ وٕچھنہٕ خٲطرٕ۔